ییٚتہِ۔ خٲرٕے چھے، کیٛاہ چھِ؟ ہے، ژٕ کر کٲم، مےٚ اَن گۄڈٕ جٔجیٖر۔ مےٚ کھٔژ ٹٮ۪کھ جٔجیٖر ہِنٛز زبردست۔ ژٕ کَتھ چھُکھ أمِس پیار کران؟ خٲرٕے چھے، جانٕے۔ ییٚتہِ سوٗزُم آب نوٹ اَننہِ، تَتہِ ٲسٕے کٔمِس تام لٔڑکَس سۭتۍ۔ ہاے۔ تھپھ کٔرِتھ ٲس۔ ہے، یہِ نَے چھَنہٕ مےٚ بِہِنۍ لایق کَتھ۔ میون دِل نَے چھُنہٕ مانان ییٖژ ہن۔ سورُے ہے کَرِ کامہِ ژوٗر وامہِ ژوٗر، تہِ چھے یہِ بے شک۔ مگر یہِ غلطی نَے کَرِ نہٕ یہِ۔ نَتہٕ کیٛاہ اوسُے ژےٚ؟ نَتہٕ وٕنیُک تام کیٛاہ بیوٗٹھٕے ژےٚ دِلَس تہٕ وۄنۍ بیٚہی ژےٚ یہِ۔ مگر مےٚ نَے جانَے، مےٚ نَے بیٚہہِ نہٕ یِژھ کَتھ۔ یہِ چھَنا میٛٲنی باز، مےٚ چھےٚ پَے یہِ نَے کَرِ نہٕ یِژھ غلطی۔ البتہ اَکھ چیٖز، باقٕے اگر ژٕ وَنَکھ تہِ سۄے بیٚہہِ مےٚ، مگر یِژھ کَتھ نَے چھَنہٕ بِہِنۍ لایق۔ ہتو ہتو، وۄنۍ وٕچھکھ کُنہِ ساتہٕ پانَے۔ ہے، یَنَے مےٚ عزت تہِ وَسہِ، توکُن تہِ چھُ خیال تھاوُن۔ سون عزت وول أمۍ۔ نیٚبرَے ییٚلہِ نٮ۪بر چھُس نیران، سٲری حظ چھِم پَتہٕ پَتہٕ پَکان، برٛونٛہہ نہ چھُنہٕ بَڑان کانٛہہ نیرنَس مےٚ۔ یُتھ حظ چھُم عزت، عزتھٕے والٮ۪م۔ مگر یَپٲرۍ نہ چھُم نہٕ بیٚہوان تہِ کِہیٖنۍ۔ اَدٕ ژےٚ کَتہِ بیٚہی؟ ژٕ چھُکھ گژھان دۄہَس اَتھۍ ریڈیو خانہِ سۭتۍ۔ ہٮ۪تھ سوزٮ۪م آبہٕ نٔٹِس۔ سُہ چھُ نیٚبرٕ کَنہِ خٲلی۔ گژھ دِ پانَے نظر۔ بہٕ حظ چھُس مٲنِتھ، کامہِ ژوٗرے چھےٚ یہِ بے شک، أمِس حظ چھِ کھٮ۪نَس کُن گوٚمُت زیادٕ۔ أمِس حظ چھِ مغز بیٚچھان آسان۔ بہٕ حظ چھُس ہے، مےٚ وَن حظ ٹاٹھیا کَتھ اَکھ، تۄہہِ کَتہِ پٮ۪ٹھ چھُو ییٚتہِ یہِ شورا تُلمُت؟ تَتھ کیٛاہ وَنَے گوٚبریا؟ یا چھَم دَپان چٲنۍ موج، دَپان چھَم، ٲس پھلٲنۍ لٔڑکَس سۭتۍ نیٚبرۍ کِنۍ کَتھ کَران۔ ہے ٹوٹھا، پَتہ أمِس کیٛاہ وَنان؟ یہِ چھِ آسان دۄہَس نَژان۔ ہے، ژےٚ نہ چھِی نہٕ موجی پَیی کُنِچ۔ وۄتھ تھوٚد اَژِ اَندَر۔ تۄہہِ کٔروٕ سۄ تہِ خٔجِل تہٕ پَنُن پان تہِ کوٚروٕ خٔجِل۔ وٕچھ ہمسایہِ چھِ وٕچھان، وٕچھ یہِ کِنو پٮ۪ٹھے کَتہِ ہمسایہِ۔ منٛدچھاونَے چھُو نہٕ۔ یہِ نَے سۄ نَے کَرِ نہٕ یہِ۔ تۄہہِ چھُو سۄ منٛدچھاوان زورٕ۔ سۄ کَتہِ کَرِ یہِ؟ مےٚ ووٚتھ عزت۔ مےٚ حظ چھِ نیٚبرٕ ٹوٗپۍ آسان کَلَس، مےٚ حظ چھُ باسان مےٚ ما چھِ یہِ کُنہِ جایہِ ژھٕنٕنۍ ترٛٲوِتھ۔ ہے ٹوٹھا، تۄہہِ چھُو تَتھ ژےٚ اگر عزت ٹوٗپۍ ژھٕنَے نا دٲرِتھ، سۄ ژھٕنَے سۄے باو۔ ہے، ژےٚ چھِ موجی مۄکٕج ڈٔلمٕتۍ۔ تُہۍ چھِو وۄنۍ یہِ ستاوان، مگر یہِ چھُس نہٕ بہٕ مانان کِہیٖنۍ نہٕ، یہِ کَرِ نہٕ یہِ کینٛہہ۔ نہ چھُ أمِس مول، نہ چھِ أمِس موج۔ ہتا کر حظ نا سپورٹ، پِتٕر بیٚنہِ چھے۔ ہے، تَوے وۄنۍ کٔرِو ژھۄپہٕ۔ وۄنۍ کٔرِو مہربٲنی کٔرِتھ ژھۄپہٕ۔ تَلہٕ ژٕ کر کٲم، مہربٲنی کٔرِتھ ژٕ گژھ کھاہَس پٮ۪ٹھ، تَتھ باغَس دِ تَتہِ نظر۔ وَتھ، بیٚیہِ کر تہٕ اَپٲری ہُمِس آلو۔ ہے، وَلہٕ ٹھیٖک حظ چھُ۔ یوکُن وٕچھ۔ پاگل ہے کوٚروس بہٕ تۄہہِ، بہٕ بوزٕ تہٕ بوزٕ کُہُنٛد؟ ہُپٲرۍ بوز، تورٕ چھِ اَکھ دٔلیٖل، یَپٲرۍ بوز، یَپٲرۍ چھےٚ بیٛاکھ دٔلیٖل۔ بہٕ کُہُنٛد بوزٕ وۄنۍ؟ ہُہ چھا وَنان اَکھ دٔلیٖل، ژٕ چھا وَنان بیٛاکھ دٔلیٖل۔ بہٕ بوزٕ تہٕ بوزٕ کُہُنٛد؟ بہٕ مُژباگ پاگل کوٚروس۔ ہتا ژٕ چھُکھ صرف بوزان أمِس باوزِ ہُنٛد۔ تَلے ہے، اَکے بیٚنہِ، گۄڈَے کوٚر مےٚ آلو ساس، پَتہٕ چھِی نہٕ خیالا گژھان۔ یوٗت کالَن پاگل کَرَکھ اِنسان، تیوٗت کال چھی نہٕ خیال گژھان۔ دُکانَس پٮ۪ٹھ گژھ ژٕ، اَتہِ اَن ژٕ ژوٚٹ۔ بہٕ تھٔچِس لولا۔ ہے، گژھ تَے وۄنۍ تھٔچِکھ ژٕ۔ خۄدایا۔ ہے، أمِس ہے وَنان پٔزی کٲمٕے وَنٕنۍ کانٛہہ۔ یُتھُے کٲم چھِ وَنان، تیُتھُے چھِ لاگان بٮ۪مار۔ تیُتھُے چھِ لاگان بہٕ أمِس چھِ تھٔچِس۔ صرف گیٖر یِوان، صرف چھِ آسان بٮ۪مار دۄہَے 24 گٲنٛٹہٕ۔ کٲم أمِس حظ چھِ بیٛاکھ تہِ۔ بَتہٕ بیٚہوان کاڑٮ۪ن۔ اگر کَم پَہَن کھیٚیہِ ہا، یہِ روزِ ہا ٹھیٖک۔ ژٕے چھُکھ نا أمِس کران زیادٕ محبت۔ ہے، وۄنۍ ژٕ سٲرسٕے بہٕ اَکھ کَرَکھ کٲم، مےٚ تہِ جٔجیٖر۔ تہٕ بیٚیہِ کر کٲم، مےٚ ہاے گوٚو تَموکھ مُشتٕے، تۄہہِ ہا ڈٲلۍ کٲڑۍ۔ مےٚ ہا ڈٔلۍ کٲڑۍ یَتھ گرس منٛز۔ مےٚ نا ڈٲلی نہٕ۔ وۄنۍ کر تۄہہِ کٲم، أمِس دَپ تُہۍ پَتہٕ پَتہٕ گژھوس، دَپُس ہے تَموکھ تہِ أنۍزِ رۄپیَن 5، 10، بہٕ چَمہٕ ہا تَموکھ دَوا۔ مےٚ ہا گوٚو آز رٮ۪تھ مۄکلیومُت تَموکھ۔ اَدٕ وَلہٕ بہٕ وَنَس۔ اَتہِ چھِ آسان، زَن چھِ آسان کٲڑۍ خراب۔ خۄدایو، لُکہٕ ہُنٛد پنچایت چھُس بہٕ کران 10 مِنٹَن منٛز۔ پَنٕنۍ چھِنہٕ مےٚ گژھان رٮ۪تہٕ وادَن ییٚتہِ۔ زنانہِ پننہِ چھُس بہٕ پوشان، بہٕ چھُس دَپان وَنہٕ تہٕ وَنہٕ کیٛاہ بہٕ أمِس۔ پرٛٮ۪تھ دۄہ چھُ آسان، یا چھُ آسان بَتہٕ دوٚدمُت، نَتہٕ چھُ آسان سٔت دوٚدمُت، نَتہٕ چھُ آسان ہُم میڈم نیٚبرٕ کَنہِ لوگمُت واتُن ٹِن پھٔٹۍ ترٛاوُن۔ بہٕ رٔٹُس گۄنہال۔ خۄدایا، پَنُن نیٚچوٗ سوٗزُکھ کِرکَٹ گِنٛدنہِ۔ مےٚ چھِ وَنان تَلہٕ بہٕ مۄہنِو، ژٕ گژھ دُکانَس پٮ۪ٹھ تہِ، گانَس منٛز تہِ، ہور تہِ، یور تہِ بٕے۔ ژٕ ییٖتسٕے کالَس چھِ ترٛاوان ٹِکوالجی ہِنٛدۍ پٲٹھۍ۔ زَن ژوٚل سُہ سٕہہ ییٚتہِ آنٛگنہٕ منٛزٕ۔ وۄنۍ دِمہٕ بہٕ یِمَن نظر۔ ہاے خۄدایا۔ السلام علیکم۔ تُہۍ ٹھیٖک چھِو؟ گَرِ چھِو سٲری الحمدللہ۔ ٹھیٖک؟ ؤنِو، کیٛاہ اوسوٕ؟ تۄہہِ وَنیو مےٚ اوترٕ کیٛاہ تامَتھ۔ کیٛاہ ووٚنوٕ؟ دٔلیٖل ییٚمیُک لَوُک حظ۔ کیٛاہ لَوُک؟ ژٕ ما چھُکھ دربدر ما چھُکھ ژٕ گوٚمُت؟ یہِ چھُے مَغٕز ژَٹٕے۔ نہ، دربدر چھُس۔ ژےٚ ما چھُے باسان، ژےٚ چھے بایکہِ کھٔنٛڈ تَلہٕ تہٕ چھُکھ پھیران یی؟ نہ، بایکہِ۔ یِہوٚے یوت چھُکھ ژٕ پھیران یَپٲرۍ سڑکَن۔ نہ، بایکہِ کھٔنٛڈ نہ چھَم نہٕ تیٚلہِ؟ کِہیٖنۍ نہٕ۔ أتھۍ چٲنِس لَوَس منٛز آسان۔ کُس لَو؟ کیٛاہ لَو؟ أمِس وَنیو دُکانَس پٮ۪ٹھ گژھُن۔ أمِس وَنیو نہٕ امریکہ گژھُن کینٛہہ۔ خبر کوٚت گٔیہِ۔ پَتہٕ سا دِ ژٕ نظر۔ ژٕ وٕچھ، یہِ اوس یِہُنٛد پیٚتٕر وَنان، دَپان، یہِ کَتھ مانٕے نہٕ بہٕ۔ ژٕ وٕچھ، کیٛاہ چھےٚ کَران یہِ۔ ژٕ چھےٚ مےٚ تہِ کَڑِ شیران۔ ژٕ اوسُکھ اوترٕ وَنان، مےٚ بیٚہی نہٕ یہِ کَتھ۔ کیٛازِ، خٲرٕے چھا؟ تہٕ ژٕ وَل مےٚ سۭتۍ نٮ۪بر، ژٕ وٕچھ تَتہِ۔ ہے، مےٚ وَن تہٕ خٲرٕے چھا، دٔلیٖل کیٛاہ؟ ژٕ وٕچھکھ نا پَتہٕ پانَے تٔتی دٔلیٖل کیٛاہ چھِ تَتہِ۔ مےٚ کیٛاہ چھُ وۄنۍ کَرُن؟ کیٛاہ چھُے کَرُن؟ ژیر تہِ چھِ۔ ژےٚ چھُے نا دٮ۪ماغ وٮ۪ماغ کینٛہہ؟ دوٚپمَے ژیر تہِ چھِ گژھان۔ تہٕ وٲے میٛانہِ خۄدایا لولو۔ ہے لولو۔ بہٕ چھُس دی نظر، ژٕ اوسُکھ کیٛاہ وَنان؟ ہے لولو۔ زانٛہہ کر نہٕ پاس۔ لولو، بہٕ نہ زانان یہِ لولو۔ ہے کوٗری، ژٕ کَرے سوٗزُکھ مےٚ دُکانَس پٮ۪ٹھ؟ ییٖتِس ٹایمَس کَتہِ ٲسٕکھ ژٕ؟ اَکھتُے یہِ کُسٕے اوس؟ لولو، بہٕ نہ زانان نہٕ یہِ لولو۔ ہے کوٗری، چھاپے برٛونٛہہ کَنہِ ژھٕنان أچھَن سۄرمہٕ۔ ژےٚ ہے کٔرٕتھ میٲنِس وٕچھ، کیٛاہ اوسُکھ ژٕ اوترٕ وَنان؟ مےٚ ہے ٲس خانٛداری وَنان، بہٕ نَے اوسُس پَس کَران أمۍ سٕنٛدِس۔ لولو، لولو، ژٕ کر مےٚ پٮ۪ٹھ یقیٖن۔ أمِس لٔڑکَس ہا گٔے 6 رٮ۪تھ مےٚ پَتہٕ پَتہٕ پَکان۔ کوٗری، مےٚ ہے چھُ گامَس منٛز عزت۔ مےٚ نہ روٗد نہٕ وۄنۍ عزت تہِ کُنہِ۔ ہَتہٕ یہِ چھِ ژٕ کر جانَے کانٛہہ۔ پَکھ، أسۍ گژھو گَرٕ۔ پَکھ، أسۍ کَرو گَرِ کَتھ۔ پَکھ ژٕ گَرٕ، ژےٚ ہاوٕے بہٕ آز تٔتی۔ آز وٕچھو أسۍ گَرِ۔ ٹیٹی، لولا ترٛاو یَلہٕ، بہٕ نہ یِمہٕ نہٕ لولا۔ گوٚو مےٚ کُس عزت روٗد وۄنۍ نیٚبرٕ؟